خٲطرٕ میانیو عزیزو خاتوٗن۔ دپان عمر، وَن سا کرنہِ کیٛاہ آیکھ؟ دوٚپُن، مےٚ حض خاندار ظٲلِم، سُہ حض مےٚ دۄے دۄے لایان، بہٕ حض چھَس برداشت کران۔ وَن سا تیٚلہِ کیٛاہ کرنہِ آیکھ؟ دوٚپُن، آز صُبحٲے دِتِم تٔمۍ ظٲلِم خاندارن کینٛہہ درہم، دوٚپُن، دُکان پٮ۪ٹھ اَن تیٖل۔ کیٛاہ؟ اچھا۔ آے عمر رضی اللہ تعالیٰ عنہ، بہٕ ییٚلہِ تیٖل اننہِ گٔیَس، مےٚ ییٚلہِ تیٖل روٚٹ بانس منٛز، بہٕ ٲسٕس پکان، بہٕ ٲسٕس پکان، وتہِ لوٚگ تِلہٕ بانس میٲنِس کوٹھِس سۭتۍ ٹھِکِر تہٕ سُہ پیوٚو تیٖلٕے ؤسۍ۔ عمر، مےٚ دوٚپ، اگر خٲلی اتھو گرٕ گژھ، او درندو، یِنو تُہۍ درندٕ بٔنِو میانیو جوانو۔ خاتوٗن دپان، عمر، بہٕ گژھٕ گرٕ۔ مےٚ دوٚپ، مےٚ ما لایہِ سُہ، مےٚ ما ژھُنہِ سُہ ترٛٲوِتھ۔ تَلہٕ حض بیت المالس دِ نظر، اتہِ کینٛہہ مالا بہٕ انہٕ ہاو نوٚو۔ اچھا، بے پتھر۔ فاروق اعظم گوٚو بیت المالس، دِژٕن نظر اورٕ واپس۔ دوٚپنس، خاتوٗن، بہٕ کیٛاہ دِمے؟ بیت المالس منٛز چھُنہٕ کانٛہہ مال جمع۔ یہِ خاتوٗن ووٚتھُس، دوٚپُن، عمر، بہٕ نو نیرے، بہٕ نو نیرے یوٚتام نہٕ مےٚ کینٛہہ دِکھ۔ عمر فاروق رضی اللہ تعالیٰ عنہ ییٚلہِ أمۍ سٕنٛز بے قرٲری وٕچھ، ودان وٕچھِن، ودان وٕچھِن، فاروق اعظمن تُل کاکُد، دوٚپنس، آے خاتوٗن، یہِ کاکُد نیوٗ توٚتنُے۔ عمر، کوٚتن نیوٗم؟ دوٚپُن، ییٚتٮ۪ن تیٖل ؤسۍ پیوٚوُے، یہِ ترٛاو تٔتنٕے پتھر۔ خاتوٗن کران بیان، دپان، ییٚلہِ مےٚ یہِ کاکُد تُل تہٕ تتھ زٔمیٖنس ترٛووُم، دپان، زٔمیٖنن دیُت تیٖل واپس، سُے ژاو پانے تِلہٕ بانس منٛز۔ او لُکن لٔج پتہ، لُکھ آے جوک در جوک۔ دوٚپ، یہِ ہسا یہِ خاتوٗن، اَسہِ وَن ژےٚ کیٛاہ تعویٖذا لیوٚکھُت، ژےٚ کیٛاہ پھٔتلا لیوٚکھُت اَتھ زٔمیٖنَس، ییٚمہِ کہِ وجہ زٔمیٖنَن تیٖل دیُت واپس؟ خاتوٗن ووٚژھ، نہ لیوٚکھُم تعویٖذٕے، نہ لیوٚکھُم پھٔتلے، بلکہِ یہِ کاکُد دیُت مےٚ امیر المومنین حضرت فاروق اعظم رضی اللہ۔ ییٚلہِ لُکو بوٗز، لُکھ گٔے دوان، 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 دوان فاروق اعظمس نِش۔ دوٚپُس، عمر، اَسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُت اَتھ کاکدس؟ عمر ووٚتھُکھ، نہ لیوٚکھُم تعویٖذٕے، نہ لیوٚکھُم پھٔتلے۔ ہتو سوال کرن والیو، ؤلِو بہٕ ونہو، بلکہِ مےٚ لیوٚکھ اتھ کاکدس پٮ۪ٹھ زٔمیٖنس پیغام۔ مےٚ دوٚپُس، ہو زٔمیٖنو، ہو زٔمیٖنو، ییٚمِس خاتوٗن ہُنٛد کر انصاف، أمِس دِ تیٖل واپس۔ اگر نہٕ تیٖل دیُتتھس واپس، عمر چھُ دپان، تیٚلہِ کرے پگاہ ژےٚ منٛز اکھ بے نماز انسان دفن۔ اگر نہٕ تیٖل دیُتُتھ واپس، پگاہ کرن ژےٚ منٛز اکھ بے نماز۔ أمِس زٔمیٖنن دِژٕس کرٛٮ۪کھ، عمر، بے کرے تیٖلٕے واپس، مگر پانس منٛز ژالے نہٕ بے نماز انسان سُنٛد بار۔ بہٕ کر زٔمیٖن دپان، بہٕ کر تیٖل دُنٕے برداشت، مگر بے نماز انسان سُنٛد بار ژالُن کرنہٕ برداشت۔ ؤنِو وۄنۍ میانیو عزیزو، میانیو بزرگو، زٔمیٖن تہِ چھنہٕ أمِس بے نمٲزِس رٹان۔ وۄنۍ کُس گوٚو یہِ کاملِ مومن؟ رحمتٕکۍ نبی علیہ السلامن فرمو، ہا خدایا، دوٚپُن، أمِس بے نمٲزِس دی اللہ تعالیٰ 15 سزا۔ کٔژ؟ حضور نبی علیہ السلامو فرمو، شےٚ سزا دِیَس دُنیاہَس منٛز پروردگار۔ خدایا رحم۔ کٔژ؟ کتہِ؟ فرموس شےٚ۔ ترٛےٚ سزا دِیَس موتہٕ وِزِ پروردگار۔ کٔژ گٔے؟ نو۔ فرموکھ ترٛےٚ سزا دِیَس قبرِ منٛز پروردگار۔ کٔژ گٔے؟ فرموکھ ترٛےٚ سزا دِیَس قیامتس منٛز ذاتِ پاکِ حضرتِ۔ ؤنِو وۄنۍ، کُنہِ جایہِ چھا سا بچن بتھ؟ اگر یہِ خیال چھُ، تیٚلہِ کیٛازِ چھِنہٕ أسۍ نماز پران؟ خدایا رحم کر۔ کٔژ سزا دُنیاہس منٛز؟ شےٚ سزا۔ عزیزانِ محترم، رحمتُک نبی فرماوان، دُنیاہس منٛز کٔژ سزا؟ شےٚ سزا۔ گۄڈٕنیُک کوٚر تاجدار علیہ السلامن بیان۔ دوٚپُن، گۄڈٕنیُک سزا چھُ، أمِس چھُ عمر کران کم ذاتِ پاکہِ حضرتِ اللہ۔